ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ ییٚتہِ نہ چھُ نوٚنُے کانٛہہ۔ چلو، ییٖتِس کالَس سٲری یِن، أسۍ پرٛارو تیٖتِس کالَس۔ اِنشاء اللہ یِن، غلبہٕ یِن۔ اُمید چھِ سۄے۔ ڈار رضوان۔ السلام علیکم یاور صٲب، ٹھیٖک چھِو؟ وعلیکم السلام۔ یاور ولاگس، سلام۔ وعلیکم السلام۔ جاوید احمد، السلام علیکم۔ وعلیکم السلام۔ آصفہ ڈار، ہیلو برو، ہیلو ڈِیر۔ یاور ولاگس، وعلیکم۔ اِراس نو کشمیر، چینل پروموشن کر۔ چلو، کِہیٖنۍ پرواے چھُنہٕ، کرو۔ یِن واریاہ، چٲنۍ چینل کرو پروموٹ۔ MR.com، السلام علیکم۔ وعلیکم السلام۔ نہ، گۄڈٕ بہٕ کُس بوٚڑ یوٗٹیوٗبر چھُس، بہٕ کرے ژےٚ چینل پروموٹ۔ بہٕ چھُس پانہٕ پروموشن لایق یارٕ۔ بٹ گُلزار، how are you bro? Allah bless you. جناب، بہٕ چھُس ٹھیٖک، شُکریہ۔ تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ آصفہ ڈار، بھائی کیسے ہو؟ سسٹر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ شیخ عادل، جگر پنُن چھا ٹھیٖک؟ اَوٕ لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ چلو، ؤلِو، ؤلِو، جلدی، ؤلِو، جلدی، اَسہِ چھِ واریاہ اَہَم کَتھ کَرٕنۍ آز تہِ۔ شیخ عادل، برو، کیا آپ اپنا نمبر دے سکتے ہو کوئی؟ کیا، سوری، کیا آپ اپنا نمبر دے سکتے ہو کیا؟ کِہیٖنۍ پَرواے چھُنہٕ جِگر، دِمہوے ژےٚ نمبر۔ ژٕ کٔرۍ زِ کٲم، شیخ عادل، شیخ عادل، ژٕ وَن ژٕ کیٛاہ چھُکھ چلاوان FBس پٮ۪ٹھ، کیٛاہ چھُے ژےٚ یہِ ناو چھےٚ یی شیخ عادلٕے۔ بہٕ دِمَے ژےٚ پَنُن نمبر، کِہیٖنۍ پَرواے چھُنہٕ۔ بٹ گُلزار، بوے کیٛاہ کران آز کل؟ بس حظ بِہِتھ۔ یہِ تُہۍ چھِو کران، تہِ چھُس بہٕ تہِ کران۔ فردوس میٖر۔ کلیم فردوس، ہاے، ہیلو، ہیلو۔ بٹ سنی، اوکے۔ جاوید احمد، بھائی آپ بہت کیوٹ ہو آج، شُکریہ۔ مےٚ باسان، ییٚتہِ چھِ لایٹ آز تیز، تَوَے چھُس باسان بہٕ کیوٗٹ، نَتہٕ چھُس نہٕ بہٕ کینٛہہ۔ عربا اشرف، آپ کی ویڈیو بہت زیادہ یوٗزفُل ہوتی ہے۔ چلو، شُکریہ۔ سٲنۍ کوٗشِش تہِ چھِ یی، سٲنۍ ویٖڈیو گژھن آسٕنۍ یِہے، تِمن گژھِ میسیج آسٕنۍ اور لُکن گژھِ پسنٛد تہِ یُن۔ چلو، تۄہہِ چھُ پسنٛد آمُت، شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ عربا اشرف، یاور ولاگس، برو، ہمیں بھی پروموٹ کرو۔ اچھا، اچھا، مطلب، یہِ گٔے اَسہِ حقارت نا۔ یاور ولاگس، یاور ولاگس چھِ واریاہ رٕتۍ ولاگس بناوان۔ أمِس چھِ چینل یاور ولاگس اور یہِ چھُ سٮ۪ٹھاہ محنت کران۔ أمۍ سٕنٛز چینل تہِ کٔرِو چیک، أمِس چھِ 18.7K تقریباً سبسکرائبرز۔ واریاہ محنت کران۔ اور بیٛاکھ چھُ اِراس نو کشمیر، سُہ چھُ دِوان رِیَکشن، تٔمِس تہِ کٔرِو سپورٹ۔ سارنٕے باین ٲسۍزیو سپورٹ کران اور یاور ولاگسس اور اِراس نو کشمیرس، یِمن کٔرۍزیو خاص طور پر آز سپورٹ۔ آز چھُ یِمن سپورٹٕچ ضروٗرت۔ نتہٕ چھُس نہٕ بہٕ یِمن یہِ ونُن لایق کینٛہہ۔ مےٚ چھُ پانس 10.6، أمِس چھِ 18.7۔ بہٕ چھُس اَمہِ کھۄتہٕ واریاہ پتھ، مگر وۄنۍ تیٚلہِ تہِ یِمو ووٚن، أسۍ گٔے بٲے سٕنٛدۍ تابعدار۔ گُل افروزہ، ہاے، ہیلو۔ آصفہ ڈار، بھائی کھانا کھایا؟ اوا، بتہٕ کھیوٚو، تۄہہِ کھیوٚو؟ بٹ سنی، نمبر کرنا۔ مطلب، ساحل جہانگیر، ہیلو بھائی، کیسے ہو؟ جگر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بٹ گُلزار، I am driver، I am driver، آپ بھی؟ مطلب، میں نے سمجھی طور بٹ گُلزار۔ گُل افروزہ، ہاے، ہیلو۔ زویا خان، السلام علیکم برو۔ وعلیکم السلام سسٹر۔ گُل افروزہ، ہاے، ہیلو۔ SA gamer, shout out دیجیے۔ شوٹ آؤٹ دیجیے، ہا نا۔ اچھا، SA gamer. اگر کانٛہہ گیمِنٛگ منٛز چھُ شوق تھاوان، ایس اے گیمر چھُ واریاہ رٕتۍ ویٖڈیو بناوان۔ ایس اے گیمر ہیٚکِو تُہۍ چیک کٔرِتھ۔ أمۍ سٕنٛز چھِ کمنٹ تہِ، أمۍ سٕنٛز ویٖڈیو تہِ وٕچھِو۔ وٕچھنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان۔ وٕچھُن گژھِ، چیک گژھِ کرُن، کانٛہہ ما چھُ رٕتۍ کنٹینٹ بناوان، تِمن گژھِ سپورٹ کرُن۔ ایس اے گیمرس تہِ کٔرِو سپورٹ۔ شیخ عادل، برو نہیں میں FB use کرتا ہوں اور نہیں برو میں، اچھا، نہیں میں FB use کرتا اور نہیں کچھ۔ تیٚلہِ کیٛاہ کرٕ بہٕ جِگر؟ اگر بہٕ اَتٮ۪س نمبر دِمہٕ، طرز مطلب تقریٖباً آسہِ میون نمبر یِمَن منٛز سارنٕے، مگر یہِ چھُ پَتہٕ ویٖڈیو گژھان اپلوڈ اور پَتہٕ گژھِ پرابلم۔ پَتہٕ چھِ گژھان واریاہ زیادٕ، مطلب تۄہہِ چھو پَیی، بہٕ وَنہٕ نہٕ کینٛہہ، مےٚ تُلن ٹینشن، مگر گژھان چھُ رَژھ کھنٛڈ نمبرَس سۭتۍ چھُ گژھان واریاہ زیادٕ مُشکِل۔ یاور ولاگس، thank U جِگر، ویلکم جِگر۔ گُل افروزہ، ہاے، ہیلو۔ نیلوفر گُلزار، میو۔ اچھا، ٹھیٖک چھُو؟ یاور شاہ، اچھا، ٹھیٖک۔ اَوٕ لَگَس ٹھیٖک۔ مسٹر جہانگیٖر، love you bro. Love you too جِگر۔ فردوس میٖر، فیرین فردوس، ہاے۔ اچھا، فیرین فردوس آسہِ أمِس، وٕچھو نیٚچوٗ کِنہٕ کوٗر چھِ یہِ۔ ہیلو جِگر۔ بٹ سنی، نمبر کرنا سینڈ۔ دوٚپُم نہ، بہٕ کرٕ ہا نمبر سینڈ، مگر مطلب مےٚ چھُ یہِ اپلوڈ کرُن یہِ ویٖڈیو۔ اور ییٚلہِ بہٕ نمبر پنُن کرٕ سینڈ، تۄہہِ چھو پَیی پتہٕ ہیٚکہِ پرابلم گٔژھِتھ۔ اَن نون نمبر پٮ۪ٹھ یِن پتہٕ زیادٕ کال، بہٕ دَپہٕ نہٕ کینٛہہ، مطلب بہٕ چھُس کانٛہہ ترٛٹھ، مےٚ گژھِ پرابلم، مےٚ گژھِ نہٕ پرابلم کینٛہہ، مگر پتہٕ چھُ مُشکِلٕے چھُ گژھان، مطلب تُہۍ تہِ سمجھِو۔ KMR Mujib gaming, آ، KMR، hello, ہاے، ہیلو جِگر۔ ریئر راؤنڈرس، ریئر راؤنڈرس کر پرموٹ بوے۔ ریئر راؤنڈرس چھِ مےٚ پننہِ گامٕچ بیٛاکھ چینل۔ یہِ چھِ واریاہ رٕتۍ ویٖڈیو بناوان، محنت کران سٮ۪ٹھاہ۔ یِم چھِ لۄکٕٹۍ واریاہ زیادٕ۔ اور یِمن کٔرِو سپورٹ، یِم چھِ بناوان ڈرامہ، واریاہ رٕتۍ ڈرامہ چھِ یِم بناوان۔ یِہِنٛدۍ ویٖڈیو تہِ وٕچھزیو، ریئر راؤنڈرس، یِمن تہِ کٔرۍزیو سپورٹ واریاہ زیادٕ۔ بٹ گُلزار، مطلب میں ڈرائیور ہوں، آپ بھی ہو کیا؟ مطلب ژٕ چھُکھ ڈرائیور، ژےٚ چھُے باسان مطلب سٲری آسن پتہٕ ڈرائیور۔ مطلب ییٚلہِ ژےٚ باسان چھُ بہٕ تہِ چھُس ڈرائیور تہٕ تیٚلہِ چھُس بہٕ تہِ ڈرائیور۔ پٔتۍ کِنۍ چھِ مےٚ چیر، مگر یہِ چھِنہٕ ڈرائیور چیر کینٛہہ، یہِ چھِنہٕ ڈرائیور سیٖٹ کینٛہہ، یہِ چھِ مےٚ پنٕنۍ گرِچ پرسنل سیٖٹ۔ مےٚ باسیو بہٕ چھُس شاید گٲڑۍ چلاوان۔ بٹ گُلزار لگے نہٕ دِلس پٮ۪ٹھ نِکھ، بہٕ چھُس جوک کران۔ بہٕ چھُس نہٕ لگے ڈرائیور کینٛہہ، بہٕ چھُس سوٲرۍ۔ شیخ عادل، اگر میں آپ کو اپنا واٹس ایپ نمبر دوں گا، کوئی آپ میسج کر سکتے ہو؟ کوئی بھی نہیں، آپ اپنا نمبر سینڈ کرو۔ تُہۍ کٔرۍزیو کٲم، ییٚلہِ بہٕ یہِ، اَتھ کٔرۍزیو نہٕ وٕنکیٚس تُہۍ یِتھ کٔنۍ نمبر سینڈ کینٛہہ، تُہۍ کٔرۍزیو میٲنِس کُن ویٖڈیوَس کٔرۍزیو اَتہِ چیک، تَتہِ کٔرۍزیو تُہۍ کمنٹَس منٛز پَنُن نمبر سینڈ، کِہیٖنۍ پَرواے چھُنہٕ، بہٕ کَرو تۄہہِ میسیج، کیٛاہ آسہِ تہِ وَنُن۔ سہیل احمد، السلام علیکم۔ وعلیکم السلام جِگر۔ ٹاپرس چویس، انصب خورشید۔ اچھا، انصب خورشید۔ یاور وانی، منتظرو۔ اچھا، یاور شاہ، سوری، منتظرو۔ آصفہ ڈار، آصفہ ڈار سوزان ہارٹس۔ مسٹر جہانگیر، جہانگیر، love you bro, love you too. But Sunny, love you brother, love you too جِگر۔ ریئر راؤنڈرس، thank U بوے، کِہیٖنۍ پَرواے چھُنہٕ۔ Toppers choice, make a video about school fees and lockdown. چلو، کِہیٖنۍ پَرواے چھُنہٕ، اَتھ مُتعلِق تہِ بَناوو ویٖڈیو اِنشاءاللہ۔ چلو، تُہٕنٛز چویِس چھِ، اَتھ مُتعلِق دِمو نظر، بَناوو ویٖڈیو۔ سعید زُبیر مجیٖد، سلام بوے۔ سلام بوے، ہاں۔ وعلیکم السلام۔ فردوس میٖر، کلیٖم شاپ کیٖپر۔ اچھا، یِم چھِو تُہۍ مطلب پنٕنۍ ناو بَران، تُہۍ چھِو تِمن ناو کران ییٚتہِ کمنٹ نا؟ میٖر منظوٗر، منظوٗر میٖر، نایس برو۔ چلو شُکریہ۔ سعید زُبیر مجیٖد شاعر کر چینل پرموٹ۔ سعید زُبیر مجیٖد چھُ شاعری رِلیٹڈ بناوان واریاہ اصل ویٖڈیو۔ یہِ چھُ پانے شاعری کران تہِ اور یہِ چھُ پتہٕ پانے ویٖڈیو تہِ بناوان۔ زبردست شاعر چھُ یہِ، أمۍ سٕنٛدۍ ویٖڈیو تہِ کٔرۍزیو تُہۍ چیک۔ سعید زُبیر مجیٖد چھُ أمِس پننہِ ناوٕ چینل، أمۍ سٕنٛدۍ تہِ کٔرۍزیو چیک۔ بٹ سنی، آپ کا نام کیا ہے بھائی؟ جِگر، مےٚ چھُ ناو منتظر، منتظر چھُ مےٚ ناو۔ شیخ عادل، برو، جو آپ نے پرسوں ویڈیو اپلوڈ کیا تھا، میں نے اس پہ کمنٹ میں اپنا نمبر دیا، اب آپ میسج کرنا پلیز بھائی۔ کِہیٖنۍ پَرواے چھُنہٕ جِگر، بہٕ کَرٕ تۄہہِ میسیج۔ چلو، بہٕ کَرٕ چیک سُہ۔ بٹ گُلزار، نہ بوے، ژےٚ ووٚنُتھ یہِ چھُ نہ بوے، ژےٚ ووٚنُتھ، اچھا، اچھا، یہِ ژٕ چھُکھ کران، تہِ چھُس، ساری ساری، تۄہہِ ووٚنوُ گۄڈَے کیٛاہ چھِو کران؟ مےٚ دوٚپوُ تۄہہِ، یہِ تُہۍ چھِو کران، تہِ چھُس بہٕ تہِ کران۔ مطلب، تُہۍ چھِو ڈرایور، تیٚلہِ چھُس بہٕ تہِ ڈرایور۔ آ، صحیح، صحیح۔ تُہٕنٛز کَتھ چھِ، مطلب، 100% صحیح۔ مگر تُہۍ چھِو ڈرایور، بہٕ چھُس نہٕ ڈرایور کینٛہہ۔ بہٕ چھُس نہٕ دَپان کینٛہہ، مطلب، تُہۍ چھِو ڈرایور اور بہٕ چھُس کانٛہہ بَلاے۔ تُہۍ چھِو پَنٕنۍ پونٛسہٕ کَماوان اور بہٕ چھُس نہٕ تِتہِ کَماوان کینٛہہ، بہٕ چھُس آسان بیکار گَرِ۔ بَس آسان رَٹان گَرِکٮ۪ن ہٕنٛز بے عزتی۔ چلو، گژھِ ٹھیٖک چھُ۔ عربہ اشرف، ویڈیو اسلام پہ بھی بناؤ۔ مطلب کیٛاہ، اسلامس پٮ۪ٹھ کِتھ کٔنۍ چھُ مےٚ بناوُن ویڈیو؟ اور بیٚیہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ کٔرِو شِیر۔ بیٚیہِ ما آسہِ کٲنٛسہِ لایِو یُن، کٲنٛسہِ ما آسہِ کینٛہہ وَنُن۔ اسلامس پٮ۪ٹھ کیٛاہ چھُ مےٚ، عربہ اشرف، مےٚ کیٛاہ چھُ بناوُن اسلامس پٮ۪ٹھ، تُہۍ ؤنِو کم زیادٕ۔ فردوس میٖر، کلیٖم فردوس، پنزی گام، ہاے، hello. Sheikh Adil, love you so much bro, love you too جگر۔ بٹ سنی، آپ کو میں بار بار میسج کرتا ہوں، آپ کو غصہ آتا ہے۔ نا جگر، تۄہہِ کر کوٚروٕ میسج؟ مےٚ آے، مےٚ کھٔژ شرارت، مےٚ چھُنہٕ خیالٕے۔ Mr.com, where from you? جگر، I am from Kulgam. Bhat Sunny, okay. Mister Jahangir, بھائی میں آپ کا بِگ فین۔ ارے یار، فین وین گٔے بڑٮ۪ن مۄہنیٚن، أسۍ گٔے بارٕنۍ پانہٕ ؤنۍ۔ دَپان ٲسۍزیو، مطلب، تُہۍ چھِو مےٚ سَکھ بٲے۔ فین چھِ آسان، أسۍ گٔے نہٕ تِم مۄہنی، اَسہِ چھِ فین وین۔ أسۍ گٔے یار باش پانہٕ ؤنۍ، أسۍ چھِ پانہٕ ؤنۍ دوس۔ مسٹر جہانگیر، بھائی میں آپ کا بِگ فین ہوں۔ اچھا، گوٚو ٹھیٖک۔ جگر، فین گٔے باقین بڑٮ۪ن لُکن ہٕنٛدۍ، أسۍ گٔے پنٕنۍ بٲے۔ ساحل جہانگیر، make a video about unity. چلو جگر، کِہیٖنۍ پرواے چھُنہٕ، اَتھ پٮ۪ٹھ تہِ بناو ویڈیو۔ ثانیہ خان، السلام علیکم۔ وعلیکم السلام۔ ثانیہ خان، ثانیہ خانٕنۍ کمنٹ چھِ مےٚ یادٕے۔ ثانیہ خان برو، ہاں سسٹر، أمۍ سٕنٛز کمنٹ اکھ چھِ مےٚ یادٕے، ییٚمِس ویڈیوس أکِس مےٚ ٲس کٔرمٕژ کمنٹ اور زبردست کمنٹ، مےٚ ٲس سٮ۪ٹھاہ پسنٛد أمۍ سٕنٛز کمنٹ۔ واریاہ، مطلب، اَصٕل سونٛچہِ واجِنۍ کوٗر۔ بہٕ وَنہٕ نہٕ کہِ باقٕے چھِنہٕ اَصٕل سونٛچہِ وٲلۍ کینٛہہ، سٲری چھِ رٕتۍ سونٛچہِ وٲلۍ، مگر أمۍ سٕنٛز کمنٹ پٔرِتھ گوٚوُس بہٕ واریاہ زیادٕ مطمئن، واریاہ اَصٕل سونٛچ تھاوان۔ بٹ سنی، میں کنڈ بغداد سے ہوں۔ Oh, thanks, thank you bro. Sania Khan, thank you bro. Welcome sister. Bhat Sunny. اچھا، اَتھ کیٛاہ چھُ مےٚ یوٗٹیوٗبَس کَرُن؟ کیسو گیمنگ، ویری نایس جگر۔ کیسو گیمنگ، ٹھیٖک چھُ جگر، اَصٕل پٲٹھۍ۔ کیسو گیمنگ، کیٖپ گرٛویِنٛگ، قیصر فاروق۔ چلو لگس شُکریہ۔ تُہُنٛد دۄیہِ خٲر گژھِ سۭتۍ آسُن، اِنشاءاللہ کَرو أسۍ گرٛو۔ کیسو گیمنگ چھُ بَناوان، أمِس چھِ واریاہ رٕژ چینل۔ یہِ اوس بَناوان زیادٕ ٹیکنِکل چھُ یہِ، أمِس چھُ ٹیکنِکلس منٛز واریاہ زیادٕ نالیج۔ أمِس چھِ پَنٕنۍ چینل تہِ چلان، کیسو ٹیک اوس أمِس چلان شاید، کِنہٕ أمِس چھِ آز کیسو گیمنگ چلان، أمِس کٔرِو چیک نا۔ چھُ مطلب، چھِ وَنان سُہ چھُپا رُستُم، یہِ چھُ وٕچاپ نفر۔ اور یہِ چھُ مےٚ سٮ۪ٹھاہ منٛزٕ منٛزٕ مدد تہِ کران، مطلب، أمِس چھُ مےٚ واریاہ زیادٕ ہیلپ تہِ کوٚرمُت۔ کیسو گیمنگ چھُ مےٚ واریاہ کلوز یار۔ بٹ سنی، مجھ کو مدد کرو، میں نے یوٹیوب کھولا۔ کِہیٖنۍ پرواے چھُنہٕ، مدد گژھِ آسُن، مطلب، گۄڈٕ گژھِ رۄب یژھُن، مدد کرِ اللہ تعالیٰ پانے۔ تُہۍ کٔرِو پانہٕ محنت، رٕتۍ رٕتۍ ویڈیو بنٲیِو، انشاءاللہ کٔرِو تُہۍ، گٔژھِو تُہۍ پانے کامیاب۔ باقٕے یہِ چھُنہٕ آسان ٹینشن کینٛہہ، وۄنۍ تھاوو أسۍ لُکن پٮ۪ٹھ، وۄنۍ کرِ اَسہِ کانٛہہ پرموٹ، اس سے کچھ نہیں ہوتا یار۔ صرف چھُ گژھان اَمہِ سۭتۍ تُہۍ کِتھۍ ویڈیو چھِو بناوان، لُکن کۭتیاہ پسنٛد چھِ تُہنٛدۍ ویڈیو یِوان۔ یوٗتاہ تُہۍ لُکن پسنٛد یِیِو، تیوٗت چلیو تُہۍ پانے۔ اَمہِ پتہٕ کیٛاہ چھِ وَنان أسۍ، باقٕے چھُنہٕ ٹینشن کینٛہہ، بٹ سنی، ژٕ مہ ہےٚ ٹینشن کینٛہہ، بہٕ کرے ژےٚ مدد انشاءاللہ۔ یہِ ژےٚ ضوٚرتھ آسی، ژےٚ چھُے بوے ییٚتی۔ یاور ولاگس، قیصر کو پرموٹ کرو اچھے سے۔ مطلب، مےٚ کرے، قیصر کرے مےٚ پرموٹ، مگر کتہِ چھُ کیسو گیمنگ؟ مگر مےٚ چھُ شاید خیال بنہِ، یہِ چھُ قیصر چھُ پانہٕ، یہِ چھُ ٹیک ریلیٹڈ ویڈیو کھالان۔ Thanks bro, no need to mention. کیسو چھُ وَنان، thanks bro, no need to mention. یہِ ٲس اَسہِ پَنٕنۍ ذِمہٕ دٲری، تۄہہِ اوسوٕ نہٕ ووٚنمُت کینٛہہ، اَسہِ چھِ پَیی، تۄہہِ ووٚنوٕ نہٕ پانہٕ کینٛہہ، مگر اَسہِ باسیو مُنٲسِب، اَسہِ کوٚر پننہِ دِلہٕ سان یہِ۔ روبی رضیہ، السلام علیکم بھائی، اللہ آپ کو ترقی دے، ہماری دعا آپ کے ساتھ ہے۔ چلو شُکریہ۔ وعلیکم السلام۔ شُکریہ، شُکریہ۔ چلو تُہُنٛد دعا گژھِ سۭتۍ آسُن۔ کیسو gaming, I need dua only bro, no promotion needed. کیسو گیمنٛگس چھِ صرف دُعا ضوٚرتھ۔ چلو، اللہ تعالیٰ تھٲینو صحت و سلامت۔ سون چھُ یِہوٚے دُعا، بیٚیہِ کٔرِنو رۄب کامیاب۔ باقٕے بٹ سنی، اونلی اسلام ویڈیو۔ اَسہِ چھِ وَنان تِتھ کٔنۍ اسلام ویڈیو نہ، مطلب باقٕے تُہۍ وٕچھِو باقٕے بَناوان کیٛاہ چھِ، مطلب تُہۍ وٕچھِو تُہۍ کٕم ویڈیو چھِو وٕچھان باقٕے، تِمَن چھُنہٕ آسان کٲنٛسہِ أکِس لیکھِتھ اونلی اسلام ویڈیو۔ یِم باقٕے یوٗٹیوٗبَر چھِ، بہٕ چھُس نہٕ دَپان کہِ تِم چھِ بَناوان غلط ویڈیو، مگر تیٚلہِ تہِ وٕچھِو أڑۍ یوٗٹیوٗبَر کیٛاہ چھِ بَناوان، وٕچھاو وٕچھاو ویڈیو، مطلب تِمَن تہِ چھِ لُکھ کَران سپوٹ، سانہِ کھۄتہٕ زیادٕ سپوٹ گژھان۔ أسۍ چھِ اِنشاء اللہ کَران کوٗشِشٕے، أسۍ چھِ سٮ۪ٹھاہ کوٗشِش کَران زِ اِسلامَس رِلیٹِڈ گژھِ آسُن اور لُکَن گژھِ فٲیدٕ واتُن۔ أسۍ چھِ بَناوان تقریٖباً، بہٕ اوسُس اَمہِ برونٛٹھ، تۄہہِ آسِوٕ میٛٲنۍ چَنَل کٔرمٕژ چیک، بہٕ اوسُس اَمہِ برونٛٹھ ڈرٛاما تہِ بَناوان، مطلب بہٕ اوسُس تِمَن منٛز تہِ یَژھان کانٛہہ میسیج دِنۍ، نہ کہِ فضوٗلَس منٛز اوسُس نہٕ بَناوان ویڈیو کینٛہہ۔ Mr.com، شۄنٛگِو حظ۔ چلو کٔرِو تُہۍ آرام، ییٚلہِ تۄہہِ نِندٕر کھٔژوٕ، Mr.com، تُہۍ کٔرِو آرام۔ شازیہ انجمن، سوری۔ بھائی کیسے؟ سسٹر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ یاور ولاگس، قیصر کو بولو اب کال بھی کرتے ہو، بھول گئے ہو۔ اب کال بھی کرتے ہو، بھول گئے ہو۔ مطلب، تُہۍ چھِو نہٕ أمِس کران وۄنۍ کال کینٛہہ۔ ثانیہ چھِ وَنان اَسہِ، کیسو is a Kashmiri word or not؟ یہِ چھِ کوسچن کران اَسہِ۔ کیشو، آ، یہِ چھُ کشمیٖری وٲڈ، آ۔ کیشو چھُ کشمیٖری وٲڈٕے۔ مگر آز چھُ سٮ۪ٹھاہ کم یِوان لایوَس منٛز، آز کیٛازِ چھِ کم یِوان؟ تِم چھِ شۄنٛگمٕتۍ۔ Okay, thanks Sania Khan. Okay, thanks, welcome. Bhat Sunny, good night. آ، تۄہہِ مہ لٲگِو نہٕ دِلَس کینٛہہ، بٹ سنی، تُہۍ مہ ہیٚیِو ٹٮ۪نشن کینٛہہ، ییٚمہِ گٔڑۍ تۄہہِ میانہِ سپورٹٕچ ضوٚرَتھ آسہِ، تۄہہِ باسہِ میانہِ سۭتۍ گژھِ تۄہہِ مدد، کِہیٖنۍ پرواے چھُنہٕ، بہٕ چھُس تُہنٛدِ خٲطرٕ حٲضِر، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ، کٕہٕنۍ ٹٮ۪نشن چھُنہٕ۔ نیلوفر گُلزار، آپ نعت بہت اچھے پڑھتے ہو، نعت بھی پڑھو کبھی کبھی۔ نیلوفر گُلزار چھِ مےٚ دَپان، آپ، تُہۍ چھِو پَران واریاہ رٕتۍ نعت، منٛزٕ منٛزٕ ٲسۍزیو نعت تہِ پَران۔ چلو، اِنشاء اللہ، رۄب گژھِ توفیٖق دیُن، نعت تہِ پَرو اِنشاء اللہ۔ روبی رضیہ، بھائی، میں نے پہلی بار آج آپ کا ویڈیو دیکھا۔ چلو، شُکریہ۔ برونٛٹھ کُن تہِ وٕچھزیو، اگر گژھِوٕ خۄش تہٕ وٕچھزیو۔ شازیہ انجمن، سر، کوئی خاص بات کرنی ہے؟ سر، مطلب، سر کیٛازِ ووٚنوٕ تۄہہِ سر؟ أسۍ گٔے بارٕنۍ پانہٕ ؤنۍ۔ سر چھُنہٕ لفظ گژھان ٹھیٖک میانہِ خٲطرٕ کینٛہہ۔ وۄنۍ اگر میون سٹوڈنٹ آسہِ کانٛہہ، تیٚلہِ چلہِ، مگر تُہۍ چھِو باسان، مےٚ باسان، تُہۍ چھِو نہٕ شاید سٹوڈنٹ مےٚ کینٛہہ۔ ثانیہ خان، I thinking all are busy. مےٚ تہِ چھُ باسان تی۔ سٲری چھِ لٔگۍ مٕتۍ تاونَس کَتہِ تام، اَتہِ چھُنہٕ کانٛہہ نوٚنُے۔ بٹ گُلزار، بیٚیہِ بوزناو۔ ؤنۍ تو کیٛاہ چھُو تۄہہِ بوزُن، تی بوزناو۔ روبی رضیہ، اپنا تعارف کریے، آپ کہاں سے ہے؟ آدھار کارڈٕے ہاوا کِنہٕ بہٕ وَنہٕ پانَے؟ مےٚ چھُ ناو منتظر منظوٗر، سن آف منظوٗر احمد ڈار، بہٕ چھُس روزان کۄلگامہِ۔ روبی رضیہ، اچھا گوٚو ٹھیٖک۔ کیسو گیمنگ، یاور ولاگس، I am busy with exams. یاور ولاگس وَنیو تَنہٕ، کیسو چھُنہٕ کران مےٚ فون کینٛہہ، اور کیسون کوٚر واپس زِ أسۍ ہسا چھِ ایگزامس سۭتۍ بِزی۔ چلو، انشاءاللہ کرن یِم پانے یِمن کال، ناراض گژھنٕچ چھنہٕ ضوٚرتھ کینٛہہ۔ یاور ولاگس، روبی رضیہ، کیوں نہیں، انشاءاللہ ضرور دیکھوں گی۔ چلو، شُکریہ، وٕچھزیو۔ اچھا، گوٚو ٹھیٖک۔ شازیہ انجمن، لایو آنے کا کوئی خاص وجہ؟ خاص وجہ چھُ مےٚ یی، دوستن سۭتۍ مُلاقات کرُن۔ انشاءاللہ لایو آسو منٛزٕ منٛزٕ یِوان، پننٮ۪ن دوستن سۭتۍ آسو مُلاقات کران۔ امہِ سۭتۍ چھُ گژھان دِل خۄش زِ نہ، أسۍ وٕچھو کُس کُس چھُ اَسہِ وٕچھان، سٲنۍ ویٖڈیو کُس کُس چھُ وٕچھان۔ بٹ گُلزار، خاص کینٛہہ، بس حظ دُعا تُہُنٛد۔ یوٗٹیوٗب آفِشَل، میری کومنٹ دیکھو۔ آ، وٕچھان حظ چھُس یوٗٹیوٗب آفِشَل، مےٚ حظ وٕچھ تُہٕنٛز کومنٹ۔ روبی رضیہ، خدا کٔرِنَے پنٕنۍ حفاظت، آمیٖن، تۄہہِ تہِ کٔرِنو پنٕنۍ حفاظت۔ ثانیہ خان، برو، ڈنر کر لیا آپ نے؟ ہاں، میرا ہو گیا۔ اَمہِ پتہٕ کیٛاہ چھُ؟ مگر لایِو کیٛازِ چھِ کم، واریاہ کم چھِ لایِو۔ کتہِ چھِ؟ مےٚ چھِ شۄنٛگمٕتۍ، بہٕ ما اوسُس آز ژیٖرۍ لایِو۔ مےٚ باسان یِوان تہٕ گژھان چھُ، تۄہہِ چھُ گوٚمُت کٔشیٖرِ ہُنٛد پاور وَلہٕ۔ یِوان گژھان، یِوان گژھان چھُ۔ شازیہ انجمن۔ TRP چاہیے بھائی، چینل پروموٹ کرنی ہے۔ اچھا، کۄس چینل چھِ پروموٹ کرٕنۍ؟ بٹ سنی۔ سبزی کیٛاہ اوس؟ سبزی اوس اَسہِ، تھٲیِو ژھٕنِو سا بلاے۔ تۄہہِ چھو پَیی سبزی کیٛاہ چھِ آسان؟ کٲشرٮ۪ن کۄس سبزی آسان ساروی کھۄتہٕ زیادٕ؟ ہے، تی ہا ہاکھ، بیٚیہِ کیٛاہ آسہِ؟ اچھا، اچھا۔ بٹ سنی، سبزی کیٛاہ گوٚو ٹھیٖک؟ ربی، رضیہ ہاکھ، صحیح، صحیح، صحیح پہچانا، صحیح پہچانا۔ ثانیہ خان، I can understand Kashmir, but I can't read it. اچھا، تۄہہِ چھُ، ثانیہ خانس چھُ کٲشُر تران سمجھ، مگر پٔرِتھ چھِنہٕ ہٮ۪کان یہِ کینٛہہ۔ چلو، توے چھُس بہٕ کران، مطلب، رِپیٖٹ تہِ، کٲنٛسہِ ما آسہِ نہٕ وۄتھان تہِ کینٛہہ سیوٚد۔ شازیہ خان، ہاکھ۔ گوٚو ٹھیٖک، تۄہہِ چھو سارنٕے پَے اَسہِ کیٛاہ آسہِ سبزی آز۔ زَن چھُ تۄہی روٚنمُت۔ بٹ سنی، دال رازما۔ آز دال رازما۔ بٹ گُلزار۔ آز چھِ سٲری آسان کامہِ۔ اچھا، آز چھِ سٲری آسان کامہِ، آز چھُ گرم۔ صحیح، صحیح، گرم چھُ آز۔ بھائی، I am Sabzar Feroz. سبزار، اچھا، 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 سبزار فیروز۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ سبزار فیروز، یہِ چھُ مےٚ پَننُے یار۔ باقٕے خاموش کیٛازِ گٔیوٕ تُہۍ؟ تُہۍ ٲسِو کَتھٕ کَران، بہٕ روزٕ تُہنٛدٮ۪ن کَتھَن جواب دِوان۔ آز پرٛژھِو تُہۍ کیٛاہ چھُ پرٛژھُن؟ تۄہہِ چھُو آسان کمنٹ باکسَس منٛز واریاہ کوسچن کٔرمٕتۍ ہورٕ یورٕ۔ آز پرٛژھِو کٔمِس چھُ کیٛاہ آسہِ پرٛژھُن۔ شازیہ انجمن، اچھا، سبزار فیروز۔ اوکے بھائی، I am leaving. چلو لگس، ٹھیٖک چھُ۔ بٹ سنی، دعا کرنا بھائی، اللہ حافظ۔ چلو لگس، اللہ تعالیٰ تھٲینو وارٕ وٲتۍ، تُہنٛدۍ نیک حاجت کٔرِن پوٗرٕ۔ سلمان، سلمان، ہاے برو، ہیلو جگر۔ پرٛٲنۍ ژَلن، نٔوۍ یِن نہ۔ اَسہِ اگر اَکُے تہِ آسہِ کنیکٹ، أسۍ کَرو أکسٕے سۭتۍ تہِ کَتھ۔ اَسہِ چھُ سُہ تہِ سٮ۪ٹھاہ۔ روبی رضیہ، بھائی آپ کے گھر میں کون کون ہے؟ بہٕ چھُس، مےٚ چھِ ابوٗ جی، مےٚ چھِ مٔمی اور مےٚ چھِ سسٹر اور مےٚ چھُ بیٚیہِ بوے اکھ۔ أسۍ تہِ ما گوٚو کانٛہہ؟ نہ، أسۍ چھِ ییٚتی۔ بٹ سنی، اور لایو کب آؤ گے؟ انشاءاللہ آسو یِوان بٹوار۔ سیٹرڈے آسہِ تقریباً، فی دۄہ آسہِ، فی سیٹرڈے آسہِ آسان تقریباً لایو۔ فی دۄہ نہٕ کینٛہہ، سوری، فی سیٹرڈے آسہِ آسان لایو۔ ایوری سیٹرڈے آسو أسۍ یِوان لایو تقریباً 10 بجے پتھ پتھ۔ روتھر جان، ہاے برو، ٹھیٖک ہو؟ ہاں، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ سلمان، سلمان، ٹھیٖک چھِوا یارا؟ اول حظ ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بٹ گُلزار، sale for love, 100% discount. لوَس چھِ سیل، خۄدایا رحم۔ بٹ سنی، ٹایم۔ ٹایم ہسا چھُ 10 بجے پتھ آسو أسۍ یِوان۔ انشاءاللہ آسو أسۍ یِوان فی سیٹرڈے 10 بجے پتھ، مطلب 10 بجے، 10 PM پتھ آسو أسۍ یِوان کُنہِ ساتہٕ لایو، مگر ایوری سیٹرڈے۔ انشاءاللہ تھاوو أسۍ کوٗشِش ایوری سیٹرڈے آسو أسۍ لایو یِوان۔ مزہ آتا ہے۔ آز ییٚتہِ چھُ پانس تہِ لگان واللہ مزٕ واریاہ زیادٕ، لایوَس منٛز چھُ واریاہ مزٕ لگان۔ دوستن سۭتۍ چھِ کتھ باتھ گژھان، مزٕ چھُ لگان۔ یوٗٹیوب آفیشل، آپ پاگل ہو، آپ پاگل ہو، قسم سے میرے کمنٹ نہیں دیکھتے۔ اے جِگر، بہٕ چھُس تُہُنٛد سورُے پَران۔ یوٗٹیوٗب آفِشَل أکہِ تُہٕنٛز ہَے زٕ کمنٹہٕ بہٕ چھُس پَران۔ مطلب، مےٚ کَتہِ چھِ پَرنہِ وۄنۍ تُہٕنٛز کمنٹہٕ؟ مطلب، تۄہہِ چھُو باسان بہٕ پاگل؟ مےٚ چھُنہٕ باسان پان پاگل کینٛہہ۔ آپ پاگل ہو قسم سے، آپ میری کمنٹ نہیں پڑھتے، دیکھتے ہو۔ جِگر، بہٕ وٕچھان چھُس تُہٕنٛز کمنٹ، تۄہہِ کٔروٕ أکہِ کمنٹ، مےٚ وٕچھ۔ تُہۍ کٔرِو بیٛاکھ کمنٹ، بہٕ وٕچھا کِنہٕ نہ۔ بٹ گُلزار، میں باسکو۔ یہِ نَے توٚر مےٚ سمجھی۔ بٹ رضیہ، السلام علیکم۔ وعلیکم السلام۔ رُبی رضیہ۔ تۄہہِ کَتہِ پٮ۪ٹھ آوٕ آسُن؟ فنی کشمیر سٹیٹس، السلام علیکم، بوے چھا ٹھیٖک؟ اَوٕ لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ چلو، چلو، ہُرٲے، ہُرٲے، نفر ہُرٲے، یِم أنِکھ رٔٹِتھ۔ یُس شۄنٛگمُت چھُ، سُہ کٔڑِن بِستَر تَل نٮ۪بَر، دٔپِس گۄڈٕ یہِ لایِو۔ رُبی رضیہ، وہ۔ اچھا، مطلب، تۄہہِ چھُو پرٛانہِ کَتھِ تام کَتھِ پٮ۪ٹھ آمُت آسُن، مےٚ چھُنہٕ یاد کینٛہہ۔ فنی کشمیر سٹیٹس، بس دُعا۔ چلو، رۄب تھٲینو صحت و سلامت۔ بٹ گُلزار، love you bro, Allah bless you۔ چلو، رۄب تھٲینو وارٕ وَتہِ۔ بٹ سنی، اچھا، آپ کے ساتھ ہوں میں، مطلب؟ اچھا، رُبی رضیہ، کسی نے ناراضگی میں پاگل کیا کہا، ہاں، اسی لیے ہنسی آئی۔ صحیح، کِہیٖنۍ پرواے چھُنہٕ، کانٛہہ ہیٚکہِ کینٛہہ تہِ ؤنِتھ۔ یہِ چھُ من کی بات۔ مطلب، یہِ چھُنہٕ ہُہ من کی بات کینٛہہ، یہِ چھِ پَنٕنۍ من کی بات۔ اَتھ چھُ، یُس أمِس یہِ دِل آسہِ، مطلب، أمِس یہِ دِل وَنہِ، سُہ ہیٚکہِ تہِ ؤنِتھ۔ ییٚتہِ چھُنہٕ ٹٮ۪نشَن کینٛہہ، ییٚتہِ چھِ ناراضگی گژھِ نہٕ کینٛہہ۔ باقٕے یہِ چھُ یوٗٹیوٗب آفِشَل، یہِ چھُ ناراض گژھان، سُہ چھُنہٕ میٛٲنۍ کمنٹ پَرنٕے۔ یار، بہٕ چھُس سارنٕے ہٕنٛز کمنٹ پَران، بہٕ چھُس کمنٹٕے یوت پَران۔ وٕچھ سا، کیٛاہ بیٛاکھ کمنٹ، نیلوفر گُلزار چھِ وَنان، واچ بہت اچھی ہے۔ اچھا، واچ بہت اچھی ہے۔ یہِ چھُ ابوٗ جیٖن اِکلوتا گفٹ۔ یہِ تہِ چھِ منٛزٕ منٛزٕ گژھان بِہِتھ، مگر بہٕ چھُسَن تھاوان لٲگِتھ، ابوٗ جیٖن چھِ دِژمٕژ۔ بٹ گُلزار، لو سٹوری ویٖڈیو کر اپلوڈ۔ اتھ لایق کیٛاہ چھُ گوٚمُت لو سٹوری لایق؟ أڑۍ چھِ دَپان اِسلامِک بَناو، أڑۍ چھِ دَپان لو سٹوری بَناو، بیٚیہِ دوٚپ فیسَس پٮ۪ٹھ بَناو، بیٚیہِ أکۍ دوٚپ بیٚیہِ کَتھ تام پٮ۪ٹھ بَناو، مطلب بَناوو تہٕ بَناوو کَتھ پٮ۪ٹھ۔ ثانیہ خان، برٛدر جی، اوکے باے، اللہ حافظ، studies time. Second more is my، اچھا، exam English and yesterday is my math. اللہ حافظ، please make dua for me. And one more thing, your videos are amazing. چلو، thank you dear, keep supporting. چلو، یہِ گوٚو واریاہ اَصٕل۔ أمِس چھُ بِچارَس، أمِس چھُ ایٚگزام، ثانیہ خانَس چھُ ایٚگزام۔ چلو، تُہۍ کٔرِو پرٛٮ۪پریشَن۔ چلو، تُہۍ چھِو سپورٹ کَرُن، یہِ گوٚو سانہِ خٲطرٕ واریاہ زیادٕ۔ اور تُہۍ چھِو سانٮ۪ن ویٖڈیوَن وَنان، مطلب، your videos are amazing۔ أسۍ چھِ سٮ۪ٹھاہ خۄش گژھان، مطلب، اِنٹرٛسٹ چھُ بَڑان یِتھ کٲٹھۍ زِ سٲنۍ ویٖڈیو چھِ کَم وٕچھان۔ چلو، یِتھَے کٔنۍ روٗزِو تُہۍ سپورٹ کَران، ایسے ہی سپورٹ کرو بٹ ثانیہ، سوری، ثانیہ خان، ایسے ہی سپورٹ کرو، آگے بھی کرتے رہو۔ اللہ آپ کو کامیابی دے انشاءاللہ۔ چلو، آپ اپنی پریپریشن کرو اور آپ لائیو لیو کر سکتے ہو۔ بٹ سنی، ثانیہ خان، ثانیہ خان، چلو بِہِو تُہۍ رۄبَس حوالہٕ، ثانیہ خان، کٔرِو تُہۍ پریپریشن۔ بٹ سنی، اونلی اسلام، انشاءاللہ اونلی اسلام۔ آصف لون، السلام علیکم بھائی جان۔ وعلیکم السلام جگر۔ بٹ گُلزار، مےٚ لوٚگ دھوکہٕ۔ مےٚ لوٚگ دھوکہٕ۔ تیٚلہِ أمِس کٔرِو کانٛہہ اکھ علاج، بٹ گُلزارَس، مےٚ چھُ دھوکہٕ لوٚگمُت۔ میٖر مریم، السلام علیکم۔ وعلیکم السلام۔ ثانیہ خان، انشاءاللہ، انشاءاللہ کَرِ رۄب رُت۔ بٹ گُلزارَس چھِ گٔمٕژ کٲم، أمِس چھُ دھوکہٕ لوٚگمُت۔ أمِس کٔمۍ چھُ دھوکہٕ لوٚگمُت؟ أمِس کٔرۍتو مہربٲنی کٔرِتھ۔ اچھا، روبی رضیہ، رحم کرنے، رحم کرنے گُلزار بھائی۔ أمِس گژھِ رۄب رحمٕے کَرُن۔ میٖر مریم، بھائی ٹھیک ہو؟ اَوا سِسٹر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ میٖر مریم ٲس اَسہِ پٔتمِس لایوَس منٛز تہِ جویِن۔ تقریٖباً چھُ پٔتمہِ لایِو منٛز میکزِمم جویِن أسۍ۔ بٹ سنی، بٹ گلزار کو اچھی لڑکی چاہیے۔ اچھا، انشاءاللہ مِلٮ۪س۔ بٹ گلزار، آمیٖن۔ بٹ گلزار گوٚو بیٚیہِ آسان لڑکی بوٗزِتھ خۄش، کِنہٕ یہِ چھُ پلین کمنٹ پٔرِتھ گوٚو خۄش؟ رُبی رضیہ، آمیٖن۔ آصف لون، بٹ گلزار کو بولو کہ اس میں اور کچھ حاصل نہیں ہوتا، صرف اللہ اور نبی صلی اللہ علیہ وسلم کو دل میں بسا۔ صحیح، صحیح۔ آصف لون چھُ واریاہ رٕژ ایڈوایس کران بٹ گلزارس، اور یہِ چھُ سارنٕے خٲطرٕ رٕژ ایڈوایس زِ، مطلب، یہِ چھُنہٕ زیادٕ، مطلب، یہِ چھِنہٕ رٕژ کٲم کینٛہہ، مگر اگر أسۍ خبر کوٚت تہِ پَرو لُکَن، لُکھ مانن نہٕ کینٛہہ۔ اور دَپان چھُ رۄب سُنٛد تہٕ اور نبی کریٖم صلی اللہ علیہ وسلم سُنٛد محبت تھٲیِو دِلَس منٛز۔ واریاہ رُت سونٛچ۔ بٹ سنی، أمۍ سوٗزۍ واریاہ پوش۔ بہٕ دِمو تۄہہِ واپَس یِم پوش اِنشاءاللہ۔ رُبی رضیہ، بے شک، صحیح، بے شک۔ یوٗٹیوب آفِشَل باسیو، یوٗٹیوب آفِشَل آو بیٚیہِ خبر کیٛاہ شکایت۔ کمنٹ میں لنک 5 ٹایمز سینڈ کی۔ اچھا، تۄہہِ چھُو، مطلب، تۄہہِ کَتھ کٔروٕ کمنٹ، کَتھ کٔروٕ تۄہہِ؟ تۄہہِ کٔروٕ میٲنِس کُنہِ ویٖڈیوَس پَنٕنۍ لِنک سینڈ کٔروٕ تۄہہِ، مطلب، کمنٹ باکسَس منٛز کٔروٕ تۄہہِ پَنٕنۍ لِنک سینڈ۔ چلو، کِہیٖنۍ پَرواے چھُنہٕ، أسۍ حظ وٕچھو تُہُنٛد، وٕچھو اِنشاءاللہ۔ مطلب، تُہۍ چھِو واریاہ زیادٕ ناراضگی، مےٚ چھُ باسان تُہۍ ما لٲیِو مےٚ تاونَس۔ بہٕ کھوٗژسو تۄہہِ واللہ۔ بٹ گُلزار، بے شک، بے شک۔ انشاءاللہ آسو ایوری سیٹرڈے، ایوری سیٹرڈے آسو أسۍ یِوان آفٹر 10 PM آسو أسۍ یِوان تقریٖباً لایِو۔ پتہٕ یِتی جویِن آسن گژھان تِتی، مگر لایِو آسو أسۍ یِوان۔ أسۍ آسو پنُن، مطلب، یہِ کتھ باتھ آسو أسۍ کران۔ اور بیٚیہِ روٗزِو یِتھَے کٔنۍ سپورٹ کران، یِتھ کٔنۍ تُہۍ کران چھِو۔ پٔتمِس لایوَس منٛز ووٚن مےٚ، مےٚ گٔے 10K complete, بہٕ اوسُس واریاہ زیادٕ خۄش، 10K ٲسۍ کمپلیٖٹ گٔمٕتۍ۔ اور تَنہٕ پٮ۪ٹھ أزیُک تام گٔے واریاہ زیادٕ، مطلب، چینلہِ پٮ۪ٹھ گرٛوتھ۔ تَنہٕ پٮ۪ٹھ آز چھِ مےٚ 10.6K، مطلب، 600 سبسکرایبٲرٕس گٔے اوترٕ پٮ۪ٹھ گرٛو۔ 600 subscribers in 1 week، مطلب، واریاہ اَصٕل گرٛو گٔے چینل۔ یِتھَے کٔنۍ روٗزِو سپورٹ کران، بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار، تُہۍ چھِو مےٚ سپورٹ کران۔ اور اَمہِ برونٛٹھ تہِ روٗزِو سپورٹ کران، انشاءاللہ بناوو تُہنٛدِ خٲطرٕ رٕتۍ ویٖڈیو۔ رُبی رضیہ، اللہ ہم سب کو نیک ہدایت کرے، آمین۔ یوٗٹیوب آفِشَل، میرے فرینڈ کی چینل ہے، سپورٹ کرو۔ چلو انشاءاللہ کرو سپورٹ۔ بٹ گُلزار، وہی ایمان کی نشانی ہے۔ صحیح، صحیح۔ بیٚیہِ 2 مِنٹَن چھُ لایِو۔ بس۔ آفٹر 2 منٹس لایِو کا دی اینڈ ہوگا۔ 2 مِنٹَن چھُ بیٚیہِ لایِو۔ بس لایِو کرو 2 مِنٹہِ بعد بنٛد۔ اس لیے ؤنِو جلدی کٔمِس کیٛاہ چھُ وَنُن۔ باقٕے چھُس بہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار، تُہۍ چھِو سپورٹ کران اور سپورٹ روٗزِو کران۔ باقٕے یوٗٹیوٗبر تہِ چھِ، یِم باقٕے یوٗٹیوٗبر چھِ، یِمن تہِ کٔرِو سپورٹ یِتھَے کٔنۍ۔ مطلب، سبسکرایب کرنہٕ سۭتۍ، وِو کرنہٕ سۭتۍ چھُنہٕ، مطلب، اَسہِ گژھان کِہیٖنۍ۔ کُنہِ ساتہٕ اگر ٹایم چھُ یِوان، مطلب، کٲنٛسہِ نٔیِس یوٗٹیوٗبر سٕنٛز ویٖڈیو چھِ آسان، مگر پَتہٕ چھِ زیادٕ تر لُکھ وٕچھان أمِس چھِ وِو کَم، تٔمِس چھِنہٕ تِم، تٔمۍ سٕنٛز ویٖڈیو چھِنہٕ زیادٕ اوپُن کران تِم کینٛہہ، دَپان أمِس چھِ وِو کَم، أمِس آسہِ نہٕ زیادٕ رُت کَنٹٮ۪نٛٹ کینٛہہ۔ مگر کینٛہہ یوٗٹیوٗبر چھِ آسان، مطلب، تِمن چھِ وِو آسان کَم، تِمن چھُ آسان کَنٹٮ۪نٛٹ واریاہ رٕتۍ، تِمن منٛز چھُ آسان واریاہ زیادٕ نصیحت۔ اور اَسہِ چھِ بٔڑ پرٛابلِم زِ أسۍ چھِ سُے ویٖڈیو کھولان یَتھ بۄنہٕ کَنہِ وِو آسن واریاہ زیادٕ، سُہ چھِ أسۍ ویٖڈیو کھولان، سُہ چھِ اَسہِ واریاہ بٔڑ پرٛابلِم۔ ہر کٲنٛسہِ گژھِ سپورٹ کَرُن اور سبسکرایب کَرنہٕ سۭتۍ چھُنہٕ اَسہِ گژھان بِلکُل کِہیٖنۍ۔ مطلب، سبسکرایب کَرو أسۍ، تَمہِ سۭتۍ گژھِ نہٕ بِلکُل کِہیٖنۍ۔ البتہ أکِس یوٗٹیوٗبرَس چھُ حوصلہٕ ہُران زِ مےٚ تہِ ہسا چھُ پٔتۍ کِنۍ کانٛہہ، مےٚ تہِ چھِ اَکھ فیملی، مےٚ تہِ چھُ کانٛہہ سپورٹ کَران۔ اس لیے یِتھَے کٔنۍ روٗزِو سارنٕے سپورٹ کَران اور اَسہِ تہِ کٔرِو سپورٹ۔ انشاءاللہ کَرِ رۄب تۄہہِ تہِ کامیاب اور أسۍ تہِ گژھو کامیاب۔ اچھا، بٹ گُلزار، بوے بہٕ شۄنٛگہٕ، ہاں؟ رُبی رضیہ، تو 2 منٹس میں آپ کوئی نعت سنائیے۔ آصف لون، ویری ناگ آ جاؤ کبھی بھائی۔ انشاءاللہ یِمو، یعنی کِڈنیپ مگر کٔرِو۔ روبی رضا چھِ دَپان، تُہۍ بوزنٲیِو نعت، مگر وٕنکیٚس گوٚو واریاہ لیٹ، 2 کَش۔ اگر بہٕ نعت پَرٕ، تُہۍ بوٗزِو، اگر نیٚبرٕ ہمسایو بوٗز، مطلب، نعتَس پٮ۪ٹھ وَنن نہٕ کینٛہہ، مگر کھوژن ما یِن تِم پَتہٕ۔ آز پَرو واریاہ ٹایمہٕ بعد، درٛایہِ وٕچاپ آواز تہٕ تِم بِچٲرۍ گژھن ہارٹ فیل نیٚبرٕ۔ انشاءاللہ بوزناوو تۄہہِ نعت۔ تُہۍ روٗزِو خۄش، تُہۍ بوزناوو نعت انشاءاللہ۔ آصف لون چھِ دَپان، ویری ناگ آ جاؤ کبھی۔ چلو، انشاءاللہ یِمو۔ تَمہِ برونٛٹھٕے کَرو أسۍ لایِو، تَمہِ دۄہ وَنو أسۍ، أسۍ یِمو ویری ناگ۔ روبی رضیہ، چلو یہ ادھار رہا آپ کو۔ چلو، کِہیٖنۍ چھُنہٕ، یہِ روٗد مےٚ قرض، بہٕ بوزناوو تۄہہِ نعت انشاءاللہ۔ دانو وائی ٹی، ہاے، ییٖتِس کالس کتہِ اوسُکھ دانو وائی ٹی، وۄنۍ آوُکھ ژٕ، ہاے۔ ٹھیٖک چھُکھا دانو وائی ٹی؟ نیلوفر گُلزار، نا وٕنی بوزناو۔ وٕنکیٚس گژھِ غلطٕے، نیلوفر گژھِ، وٕنکیٚس گژھِ واریاہ زیادٕ غلط، تِکیازِ ہمسایو اگر بوٗز نہٕ، مطلب، آز پَرٕ بہٕ واریاہ ٹایمہٕ بعد نعت، مطلب، آواز ہیٚکہِ ہُکُن یُکُن تہِ گٔژھِتھ اور یِم ہیٚکن کھوٗژِتھ۔ بٹ گُلزار، you will back tomorrow۔ انشاءاللہ ٹُمارو، مطلب، ہٮ۪کہٕ بہٕ ویٖڈیو بناو بہٕ پگاہ، انشاءاللہ بناو ویٖڈیو۔ پگاہ یا کٲلۍ بناوو ضروٗری ویٖڈیو، مگر لایِو یِمہٕ بہٕ صرف بٹوارِ دۄہ یوت، صرف سیٹرڈے آفٹر 10 PM یِمہٕ بہٕ لایِو، باقین دۄہن نہٕ کینٛہہ۔ دانو وائی ٹی چھُ اصل وَنان، لایِو مۄکلیو، وۄنۍ آوُکھ ژٕ، بس وۄنۍ کرٕ بہٕ اینڈ۔ چلو، آز گٔے لایِو تہِ کمٕے، آز آیہِ نہٕ زیادٕ آیہِ نہٕ لایِو کینٛہہ، مطلب، آیہِ غلبہٕ، مگر وارِ وارِ چھِ یِوان، گاہے، مطلب، أڑۍ گٔے بیٚیہِ، مطلب، یِم چھِ آسان غلبہٕ آمٕتۍ، مگر یِوان چھِ یِم وارِ وارِ۔ یکجہ ٲسۍ یِوان، اَسہِ تہِ چھِ حوصلہٕ ہُران۔ دانو وائی ٹی چھِ دَپان نوٹیفکیشن نہیں ملی۔ نہ، خبر کیٛاہ آسٮ۪کھ پب جی گِنٛدان۔ روبی رضیہ، نیکسٹ سیٹرڈے کو سنانا ضروٗر۔ انشاءاللہ بہٕ حظ بوزناو نیکسٹ سیٹرڈے تۄہہِ نعت۔ I am wait، مطلب تُہۍ چھِو مےٚ پرٛاران۔ چلو کِہیٖنۍ پرواے چھُنہٕ۔ نیکسٹ سیٹرڈے بوزناوو تۄہہِ بہٕ نعت ضروٗری۔ بٹ گُلزار، ٹاٹا باے باے، ہاں۔ ٹاٹا باے باے۔ دانو وائی ٹی۔ ژٕ آس، ژٕ آس۔ صُبحن کھالے ژےٚ بہٕ سوٗر آسمانس، دانو وائی ٹی۔ وۄنۍ ٲسۍ تھاوان سٲری یاد، سیٹرڈے آفٹر 10 PM آسو أسۍ لایِو یِوان، اور تُہۍ ٲسِو پنٕنۍ دُکھ مےٚ سۭتۍ باوان، اور بہٕ آسہٕ پنٕنۍ دُکھ تۄہہِ سۭتۍ باوان، انشاءاللہ رۄب آسہِ کران رُت۔ پلیز بھائی، سبھی بھائیوں اور بہنوں کو بولو کہ سیرت پاک صلی اللہ علیہ وسلم پڑھا کریں۔ آصف لون چھِ واریاہ رٕژ ایڈوایس دِوان زِ سیرت پاک، نبی کریم صلی اللہ علیہ وسلم سٕنٛز سیرت پٔرِو۔ چلو، یہِ چھُ واریاہ رٕژ ایڈوایس دِوان، انشاءاللہ أسۍ کرو اتھ پٮ۪ٹھ عمل۔ دانو وائی ٹی، چلو ٹھیٖک چھُ۔ نیلوفر گُلزار، اللہ حافظ۔ سب فرینڈز کو میرا اللہ حافظ۔ چلو، میانہِ طرفہٕ تہِ چھُ، مےٚ وَنے 2 مِنٹ، مگر وۄنۍ گوٚو علاوٕ، 3 مِنٹ گٔے وۄنۍ۔ چلو، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام روٗزِو سٲری خۄش تہٕ خۄشحال۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ مےٚ چھُنہٕ وَنان آز دِل کینٛہہ اینڈ کَرُن۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتَتھ تام، السلام علیکم۔ بِہِو رۄبَس حوالہٕ۔ چلو، دُعا ٲسۍزیو کران۔ روبی رضیہ، اللہ نگہبان۔ اللہ حافظ، ڈِیر فرینڈز۔